بسم اللہ الرحمن الرحیم۔ تمام بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھُس بہٕ شیخ اقبال احترام تہٕ مایہِ سلام عرض کران۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، أزیُک سون پروگرام أزِچ کتھ، خاص کتھ، خاص شیٚچھ، یُس ییٚمہِ پروگرام کہِ ذٔریعہٕ أسۍ تۄہہِ تامَتھ واتناونٕچ کوٗشِش کران چھِ۔ بی جے پی یٕچ اسلام تہٕ مسلم دشمنی ہٕنٛز ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، مگر مودی سٕنٛزِ قیادتس منٛز بی جے پی کہِ برسر اقتدار یِنہٕ پتہٕ ییٚتہِ گو رکشک، لو جہاد تہٕ مابٲقی ہیٖلن بہانن تحت ہجومی تشدد کہِ ذٔریعہٕ بھارتی مسلمان قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ این آر سی تہٕ سٹیزن امینڈمنٹ ایکٹ ہِوۍ متنازعہ مسلمان مخٲلف قانوٗنن ہٕنٛدۍ ذٔریعہٕ بھارتی مسلمانن ہٕنٛدۍ شہری حقوٗق تٲنۍ غصب کٔرِتھ بھارتہٕ منٛز مسلمانن ہٕنٛز بے دخلی ہٕنٛز وتھ تٲنۍ ہموار کرنہٕ۔ مگر وۄنۍ مودی حکوٗمتن یُس متنازعہ مسلمان مخٲلف وقف ترمیمی ایکٹ منظور کوٚر، تمیُک مقصد چھُ سیٚدِ سیوٚد بھارتی تہٕ کٲشرٮ۪ن مسلمانن ہٕنٛدٮ۪ن وقف کرنہٕ آمتٮ۪ن زٔمیٖنو جائیداد تہٕ مابٲقی پراپرٹین پٮ۪ٹھ قبضہٕ کرُن۔ وقف ترمیمی ایکٹس منٛز آیہِ نہ صرف غٲر مسلم وقف بورڈٕکۍ ممبر بناونہٕ، بلکہ اتھ متنازعہ مسلمان مخٲلف ایکٹس منٛز آو حکوٗمتی نُمٲیندس حد روٚس خصوٗصی اختیارات دِنہٕ۔ مُدعا تہٕ مقصد چھِ مسلمانن ہٕنٛدٮ۪ن دینی معاملاتن منٛز مداخلت کرنس سۭتۍ سۭتۍ مسلمانن ہٕنٛزن مسجدن، خانقاہن، زیارتن، مدرسن تہٕ قبرستانن سان تِمن تمام جائیدادن پٮ۪ٹھ حکوٗمتی کنٹرول حٲصِل کرُن، یِہنٛدِ ذٔریعہٕ بھارتس منٛز مسلمانن ہٕنٛدۍ مذہبی، سمٲجی تہٕ معٲشی معاملات وابستہٕ چھِ۔ نریندر مودی حکوٗمت چھِ پننِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ اکہِ یچھ منصوبہٕ بندی کِنۍ بھارتی مسلمانن سیٲسی، سمٲجی، مذہبی تہٕ معٲشی لحاظ پسماندٕ بناونٕکۍ منظم اقدام کران۔ وقف ترمیمی ایکٹ نافذ سپدن پتہٕ یی ہتہٕ بٔدۍ ؤرۍ پرٛٲنۍ وقف کرنہٕ آمژٕ مسلمانن ہٕنٛز زٔمیٖن تہٕ جائیدادن پٮ۪ٹھ کاغذات نہٕ آسنہٕ کہِ بہانہٕ نہ صرف جبری قبضہٕ کرنہٕ، بلکہ بھارتس منٛز ہتہٕ بٔدۍ ؤرۍ پرٛٲنۍ قبرستان تٲنۍ یِن مسمار کرنہٕ۔ وقف ترمیمی ایکٹ چھِ دراصل مودی حکوٗمتٕچہِ مسلمانن خلاف بلڈوزر پالیسی ہُنٛد حصہٕ۔ مودی حکوٗمت چھِ بھارتس اکھ ہندو راشٹر بناونہٕ تہٕ بھارتس منٛز ہندو اکثریتُک رام راج قٲیِم کرنہٕ باپتھ بھارتی مسلمانن ہٕنٛدۍ سیٲسی، مذہبی تہٕ سمٲجی حقوٗق غصب کران۔ عالمی برادری پزِ مودی حکوٗمتہٕ کٮ۪ن مسلمان مخٲلف امتیازی قانوٗنن روٚٹ کرنہٕ تہٕ بھارتی مسلمانن، یعنی بھارتس منٛز تحفظ فراہم کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔ یعنی ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ کہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ چھِ یِتھے پٲٹھۍ نریندر مودی حکوٗمت نہ صرف مسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرنٕکۍ منظم اقدام کران، بلکہ اتھ سۭتۍ سۭتۍ چھِ ریاست جوٚم تہٕ کٔشیٖرِ منٛز تہِ یِم ہتہٕ بٔدۍ ؤرۍ پرٛٲنۍ وٲران تہٕ کھنڈر سپٕدمٕتۍ مندر چھِ، تِم چھِ یِوان دُبارٕ حکوٗمتٕچ سرپرستی منٛز تعمیٖر کرنہٕ۔ یِتھے پٲٹھۍ چھِ ریاست جوٚم تہٕ کٔشیٖرِ ہُنٛد یُس اسلٲمی تہذیٖب و تمدُن چھُ، سُہ انڈینائز کرنہٕ خٲطرٕ یِم ییٚتہِ ہیٚنٛدٮ۪ن ہٕنٛدۍ مذہبی مٲلہٕ ٹھٲلہٕ یا مذہبی رسوٗمات چھِ، تِمن چھِ یِوان کٲشُر ثقافتی رنگ دِنٕچ کوٗشِش کرنہٕ۔ مطلب، اَمہِ حوالہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز یُس 5 اگست سنہٕ 2019 کہِ اقدام پتن نوٚو ڈومِسایل قانوٗن فراہم کرنہٕ آو اور لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن شہریت دِنہٕ آیہِ، وۄنۍ چھِ تِمن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بساونہٕ باپتھ نہ صرف لُکن ہٕنٛزن، یعنی ذٲتی زٔمیٖنن پٮ۪ٹھ زبردستی قبضہٕ یِوان کرنہٕ، بلکہِ یِم ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز سرکٲرۍ زٔمیٖن چھِ، تِم چھِ یِوان بھارتی فوجس الاٹ کرنہٕ، بھارتہٕ کٮ۪ن تِمن تجارتی ادارن تہٕ تِمن کمپنین یِوان کرنہٕ۔ مُدعا تہٕ مقصد کیٛاہ چھِ؟ کٲشِر معٲشی، معاشرتی، سیٲسی، سمٲجی، تہذیٖبی، تمدُنی، یعنی پرٛٮ۪تھ لحاظ بھارتٕکۍ دٔسۍ نگر بناوٕنۍ۔ مگر ییٚمہِ حوالہٕ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ 5 اگستٕکۍ اقدام پتہٕ أزیُک تامَتھ بھارتن یِم تہِ سامرٲجی حربہٕ استعمال کٔرۍ، مگر تَمہِ باوجوٗد چھِ أسۍ وٕچھان کہِ کٲشِرۍ چھِ پُرعزم پننہِ وطنٕچہِ آزٲدی حوالہٕ جدوجہد تھٲرۍ۔ اَمیُک مُدعا تہٕ مقصد چھُ یِہوٚے کہِ ییٚتہِ چھِ جایہِ جایہِ مزارِ شہداء آباد سپٕدمٕژ اور شہیدن ہٕنٛز قۄربٲنی ہُنٛد تقاضہٕ چھُ یہِ کہِ أسۍ نہٕ گژھو جُکٕنۍ، نہٕ گژھو أسۍ بِکٕنۍ، نہٕ گژھو أسۍ آزٲدی کم کُنہِ کتھِ پٮ۪ٹھ کانٛہہ سمجھوتہٕ کرُن، تِکیازِ بحیثیت مُسلمان چھُ سون یہِ ایٖمان کہِ یتھ سرزمیٖنہِ منٛز شہید سُنٛد اکھ خوٗنہٕ قطرٕ ؤسۍ پٮ۪وان چھُ، سُہ سرزمیٖن چھُنہٕ زانٛہہ تہِ کُفرٕچ غُلٲمی منٛز روٗزمُت۔ تابحال سانہِ ریاست جوٚم تہٕ کٔشیٖرِ منٛز چھِ جایہِ جایہِ مزارِ شہداء آباد سپٕدمٕتۍ۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز سٲدٕروار صوٗرت حال کیٛاہ چھِ؟ بحیثیت مُسلمان سون اَمہِ حوالہٕ کیٛاہ اقدام گژھِ آسُن؟ یہِ تحریٖک کِتھ پٲٹھۍ ہٮ۪کون أسۍ رٕتِس انجامس واتنٲوِتھ؟ شہیدن ہٕنٛز قۄربٲنی ہُنٛد تقاضہٕ کیٛاہ چھِ؟ یِم ٲسۍ مرحوٗم سید علی گیلانی، کٲشرٮ۪ن تحریٖکِ آزٲدی ہٕنٛدۍ امام علامت یِم ٲسۍ، تِم ٲسۍ بارہا لُکن ییٚمہِ ساتہٕ تہِ تِمن موقعہٕ ٲسۍ میلان، تِم ٲسۍ تِمن یِہوٚے ونان کہِ نہ چھُ اَسہِ خوف زد سپدُن، نہ چھُ اَسہِ کم ہمت سپدُن، بلکہِ اَمہِ حوالہٕ چھِ تِم ٲسۍ تِم بارہا اَمہِ حوالہٕ لُکن ونان کہِ مُشکِلاتو پتے چھِ، یعنی، منزل میلان، تہٕ لہذا اَسہِ چھِ یہِ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری تھاوٕنۍ۔ تِہُنٛد اکھ مۄختصر اَمہِ حوالہٕ شہیدن خراج عقیدت حوالہٕ تِہُنٛد اکھ ریکارڈنگ چھِ اَسہِ نِش موٗجوٗد تِہنٛدِ خطابٕچ، ؤلِو بوٗزِو۔ شہیٖدن ہٕنٛدۍ 500 مزار آباد گٔمٕتۍ، یِمن منٛز سٲنۍ شہیٖد چھِ آرام کران۔ شہیٖدس متعلق گژھِ مُسلمانن یقیٖن آسُن، خاص طور کہِ شہیٖد چھُ زِندٕ آسان، سُہ چھُنہٕ مران کینٛہہ، سُہ چھُ صرف سانیو نظرو نِشہِ دوٗر گژھان۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ سورہ آلِ عمرانس منٛز ارشاد فرماوان، "ولا تحسبن الذين قتلوا في سبيل الله أمواتا"۔ یِم لُکھ ہسا اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن جان دِن، تِم گژھن نہٕ مۄردٕ سمجھِنۍ کینٛہہ، "بل أحياء"، بلکہِ تِم چھِ "عند ربهم يرزقون"، اور بیٚیہِ چھِ پننِس رۄبس نِشہِ رزق تہِ لبان۔ لہذا گژھِ یقیٖن تھاوُن کہِ شہیٖد آسان زِندٕ۔ البتہٕ چھُ اَسہِ یہِ یاد تھاوُن کہِ شہیٖد چھُ